ہم تو مائل بکرم ہیں، کوئی سائل ہی نہیں۔ راہ دکھلائے کسے، رہروِ منزل ہی نہیں۔ قوم مذہب سے ہے، مذہب جو نہیں تم بھی نہیں۔ جذبۂ باہم جو نہیں، محفلِ انجم بھی نہیں۔ قلب میں سوز نہیں، قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغامِ محمد کا تمہیں پاس نہیں۔ وضع میں تم ہو نصاریٰ تو تمدن میں ہو نوح، یہ مسلمان ہیں جنہیں دیکھ کر شرمائیں یہود۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغاں بھی ہو تم، تم سے بھی کچھ ہو مگر یہ تو بتا کیا مسلمان بھی ہو تم؟ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن أسۍ یتھ بہترین تہٕ بابرکت مجلس اندر جمع فرمٲے۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلمن، یِم اللہ تعالیٰ ہن اسہِ کُن مبعوث فرمٲے۔ اللہ تعالیٰ ہن کوٚر قرآن کریمس منٛز اعلان، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اللہ تعالیٰ، تسٕنٛدۍ ملائکۃ المقربین نبی علیہ السلامن پٮ۪ٹھ درود سوزان۔ اے مومنو، تُہۍ تہِ ٲسۍزیو تِہنٛدِس مقدس ذاتس پٮ۪ٹھ سوزان درود تہٕ سلام۔ اللہم صل وسلم وبارک علی نبینا وحبیبنا محمد وعلی آلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ حمد و ثنا تہٕ درود و سلام بعد۔ نکاح چھِ عبادت۔ عبادت آسنس سۭتۍ سۭتۍ عظیم عمل۔ ییٖژاہ عظیم عمل، اللہ تعالیٰ ہن کٔر یہِ عمل تمام پیغمبران عظام علیہم الصلوۃ والسلامن ہٕنٛدِ خٲطرٕ پسند۔ سورۃ الرعدس منٛز چھُ رب فرماوان، یِم تہِ مےٚ پیغمبران عظام علیہم الصلوۃ والسلام دُنیاہس کُن مبعوث فرمٲے، تِم سٲری ٲسۍ عیال وٲلۍ تہٕ اولاد وٲلۍ۔ معنی گوٚو، تِمو ساروی پیغمبرو چھُ نکاح کوٚرمُت۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو حدیثس اندر، یُس تۄہہِ سارنٕے یاد آسہِ، النکاح من سنتی، یہِ چھُ میانیو سنتو اندر۔ فمن رغب عن سنتی فلیس منی، یُس میانہِ سنت نِش بُتھ پھیرِ، تس چھُنہٕ کٕہٕنۍ تعلق رسول برحق صلی اللہ علیہ وسلمن سۭتۍ۔ بیٚیِس حدیثس منٛز پوٚرُکھ جوانن واز، فرموہکھ، یا معشر الشباب، امہِ عملہِ ہٕنٛز اہمیت زٲنۍزیو۔ یا معشر الشباب، اے امت کیو جوانو، من استطاع منکم الباءة فلیتزوج، یُتھُے استطاعت لٔبِو، فوری طور کٔرِو نکاح۔ استطاعتس چھِ زٕ معنی، مٲلی استطاعت، جسمٲنی استطاعت۔ یُتھُے استطاعت لٔبِو، فوری طور کٔرِو نکاح۔ فإنه أغض للبصر، امہِ نکاح کہِ برکت دی رب تُہنٛزن چشمن جُکاو۔ وأحصن للفرج، بیٚیہِ کرِ اللہ تعالیٰ تُہنٛدِ شرمگاہس حفاظت۔ نکاحٕچ اہمیت چھِ سمجھٕنۍ۔ نبی علیہ السلام وُچھ جوان اکھ، فرمویس، گوٚبرٕ، ژےٚ چھُتھ نکاح کوٚرمُت؟ أمۍ کوٚر عرض، مےٚ چھُ نکاح کرنَے۔ نبی علیہ السلامو فرموس، کیٛاہ ژےٚ چھُے نا اللہ تعالیٰ ہن مال سوٗزمُت؟ عرض کوٚرُن، بہٕ چھُس ربن امیر کبیر بنومُت، مےٚ حظ دینار درہم، بہٕ حظ اللہ تعالیٰ ہن دینار و درہمن ہُنٛد مٲلِک بنومُت۔ فرموس، تیٚلہِ کیٛازِ چھُتھ نہٕ نکاح کوٚرمُت؟ جوانا، یاد تھاو، مےٚ چھُ خدشہٕ باسان، اگر ژےٚ نکاحس منٛز دیری کٔرٕتھ، ژےٚ گوٚژھُے نہٕ شیطان پنُن چیلہٕ بناوُن، ژےٚ گوٚژھُے نہٕ شیطان پنُن آلہ کار بناوُن، ژےٚ گوٚژھُے نہٕ شیطان پننِس جھانسس منٛز پھاسُن۔ لہذا کٔرِتھ کر فوری طور نکاح۔ گوٚو، یِمو تمام حدیثو تل چھِ اَسہِ نکاحٕچ اہمیت گژھان واضح۔ یِمو تمام حدیثو تہٕ سورہ رعد کہِ امہِ آیہِ مبارکہٕ تل چھُ اَسہِ فکرِ تران نکاح کۭژاہ عظیم عمل چھُ، کۭژاہ ترغیب چھُ شریعت امہِ نکاحٕچ دِوان۔ تۄہہِ چھا پتہ شریعت کیٛازِ چھُ ییٖژ ترغیب امہِ نکاحٕچ دِوان، اتھ پٮ۪ٹھ کیٛازِ شریعت یوٗتاہ زور دِوان؟ شریعت چھُ نکاحس پٮ۪ٹھ امہِ موٗجوٗب زیادٕ زور دِوان، ژورن نۄقطن منٛز ونہٕ بہٕ۔ نمبر 1، نکاح چھُ باعث تکمیل ایمان۔ اسہِ ییٚلہِ لفظ نکاح چھِنا بوزان، اسہِ چھُ ذہنس منٛز یِوان سال۔ اَسہِ یی ذہنس منٛز گٮ۪وُن، اَسہِ یی ذہنس منٛز بینڈ باجہِ، اَسہِ یی ذہنس منٛز اختلاطِ مرد و زن، اَسہِ یی ذہنس منٛز ڈیکوریشن، اَسہِ یی ذہنس منٛز وازٕ ماز۔ اَسہِ چھِ یِم چیٖز یِوان نکاح بوٗزِتھ ذہنس اندر۔ اَسہِ چھُنہٕ اصل نکاح سمجھمُتُے۔ أکِس عالمس پرٛژھُکھ، اَسہِ کیٛاہ نکاح سمجھمُت؟ دوٚپُن، اَسہِ چھُ نکاح سمجھمُت سروٗرُ شہرٍ۔ أسۍ چھِ دپان، یہِ چھُ رٮ۪تُک مزٕ۔ لزوٗمُ مہرٍ، أسۍ چھِ دپان، یہِ چھُ مہر دیُن۔ غموٗمُ دہرٍ، أسۍ چھِ دپان، نکاح گوٚو شاید غمن دِنۍ پننہِ زندگی منٛز جاے۔ حالانکہ حقیٖقت چھنہٕ یہِ۔ وٕچھِو، حقیٖقت کیٛاہ چھِ؟ شریعت چھُ نکاحٕچ ترغیب دِوان، نکاحس پٮ۪ٹھ زور دِوان۔ وجہ، نکاح چھُ باعث تکمیل ایمان۔ نکاح سۭتۍ چھُ ایمان مکمل گژھان، تکمیلس واتان۔ اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ بُنی الاسلام علی خمس، شہادة ان لا الہ الا اللہ وان محمدا رسول اللہ واقام الصلاة وایتاء الزکاة وحج البیت وصوم رمضان۔ عبداللہ ابن عمر چھُ امہِ حدیثُک راوی رضی اللہ عنہ۔ اور اتھ حدیثس چھُ راوی فاروق اعظم تہِ رضی اللہ۔ حدیث جبرائیلس منٛز تہِ ییٚلہِ رسول کریم علیہ السلامس آو پرٛژھنہٕ اسلام کیٛاہ گوٚو، تِمو فرمو، الاسلام ان تشہد ان لا الہ الا اللہ وان محمدا رسول اللہ وتقیم الصلاة وتؤتی الزکاة وتصوم رمضان وتحج البیت ان استطعت الیہ سبیلا۔ جبرائیل علیہ السلامس دِتُکھ جواب۔ اور عبداللہ ابن عمر چھُ فرماوان، مےٚ تہِ فرمووُکھ یی، بُنی الاسلام علی خمس، اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ نمبر 1 توحید، نمبر 2 نماز، روزٕ، زکوٰۃ تہٕ حج۔ اکہِ طرفہٕ نیٖہُن توحید، نماز، روزٕ، زکوٰۃ تہٕ حج۔ یِم پانٛژھ پِلر اسلامٕکۍ، یِم پانٛژھ ستوٗن اسلامٕکۍ، یِم ترٛٲوہُکھ میزان کہِ أکِس ترکڑِ منٛز۔ نکاح چھُسو سمجھاوان، کتھ سمجھزیو۔ یِم پانٛژھ بُنیٲدی ستوٗن اسلامٕکۍ، یِم ترٛٲوہُکھ ترکڑِ ہٕنٛدِس أکِس پوترس منٛز۔ یِمن پانٛژوٕنی ستوٗنن چھُ وزن نصف ایمان۔ بیٚکہِ طرفہٕ نیٖہُن تنہا عمل، سُہ گوٚو نکاح۔ یہِ ترٛٲوہُن ترکڑِ ہٕنٛدِس بیٚیِس پوترس منٛز۔ تنہا اتھ عملہِ چھُ وزن نصف ایمان۔ اوے چھُ علماء فرماوان، یُس شخص نکاحس منٛز چھُ دیری کران، یہِ چھُ 40 ؤرِس کران نکاح، 45 ؤرِس کران نکاح، کیازِ کٔشیٖرِ منٛز گوٚو یہِ کلچر عام۔ کٔشیٖرِ منٛز گوٚو یہِ کلچر عام۔ حال حالٕے اوس اکھ سون اُستاد ونان، دوٚپُن، بہٕ اوسُس کالجس منٛز، مےٚ پرُژھ پننِس أکِس کُلیٖگس، أمِس ووٚن مےٚ، ژےٚ کٔژ بچہِ؟ عمرِ لحاظ چھُ میون سُہ کُلیٖگ 40 زیادٕ، 42، 43 آسہِ عمر۔ دوٚپُن، أمۍ دوٚپ، مولوی صٲب، لٔتہِ وَن، یِنہٕ میٲنۍ گرِکۍ بوزن، مےٚ تُلن کلہٕ تھوٚد۔ مےٚ ووٚن أمِس، کیٛازِ؟ دوٚپنم، سٲنِس خاندانس منٛز چھُ اصوٗل، أسۍ چھِ 45 عمر گُزرنہٕ پتہٕ نِکہُک سونٛچان۔ بہٕ گوس حیران۔ سون عالم چھُ فرمان، بہٕ گوس حیران۔ پتہٕ تٔر مےٚ أمِس کتھ فکرِ، مےٚ دوٚپمس، ژےٚ چھے پتہ ژٕ کوٗتاہ چھُکھ پننِس ایمانس کران نۄقصان؟ اگرچہِ تہجد چھُکھ پران، اگرچہِ روزٕ چھُکھ تھاوان، اگرچہِ صدقات و خیرات چھُکھ کران، اگرچہِ زکوٰۃ چھُکھ دِوان، یِم تمام عملہٕ چھُکھ کران، تیٚلہِ تہِ چھُے حٲصِل نصفٕے ایمان۔ تیٚلہِ تہِ چھُے حٲصِل نصفٕے ایمان، پننِس نصفس ایمانس چھُکھ نۄقصان کران۔ اکہِ طرفہٕ اسلامٕکۍ یِم پانٛژھ بُنیٲدی ستوٗن، یِم ترکڑِ ہٕنٛدِس پوترس منٛز وزن نصف ایمان، بیٚکہِ طرفہٕ تنہا عمل نکاح، ترکڑِ ہٕنٛدِس بیٚیِس پوترس منٛز وزن نصف ایمان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، النکاح نصف الایمان۔ نکاح چھُ کوٗتاہ؟ نصف ایمان۔ صحابو کوٚر عرض، اتہِ بچو نصف، تتھ معاملس منٛز کیٛاہ کرو؟ فرمایکھ، رۄب سُنٛد تقویٰ کٔرِو حٲصِل۔ اگر رۄبس کھوٗژِو، سورُے ایمان گژھِوٕ حٲصِل۔ نکاح چھُنہٕ سہل کینٛہہ، اگر لڑکہٕ دی سہل، پرواے چھُنہٕ کینٛہہ، مسنوٗن عمل۔ کورِ ہٕنٛدِ گرِ چھَنہٕ کانٛہہ دعوت، کورِ ہٕنٛدِ گرِ چھُنہٕ کانٛہہ سہل۔ یہِ چھُ بدقسمتی یتھ قومس، کورِ مول چھُ مشقتس منٛز تراوان پننِس پانس۔ أمِس ونو أسۍ، چانہِ گرِ چھُنہٕ کٕہٕنۍ دعوت، نہ چھُ سہل، یہِ مانی نہٕ۔ یہِ دپی نہ حض، تیٚلہِ چھُسو بہٕ کمزور۔ بہٕ چھُس گواہ، چشمہٕ دیٖد گواہ أکِس نکاحس۔ سرینگرس منٛز پوٚر مےٚ اکھ نکاح۔ گوٚبرٕ مول چھُ کورِ مٲلِس ونان، دپان چھُس، مہرازس سۭتۍ یِن ژور نفر، تِم چیٚین چاے۔ کورِ مول گوٚو کھڑا، دوٚپنس، تیٚلہِ چھُسو بہٕ کمزور، 200 نفر گژھن مہرازس سۭتۍ۔ دعوت چھِ مسنوٗن عمل، پرواے چھُنہٕ اتھ منٛز کینٛہہ۔ دعوت دِیِو، اتھ کیٛاہ اعتراض چھُ؟ مہمان کھیٲیہُکھ، چٲیہُکھ، یار، دوست، رشتہٕ دار۔ محمد عربی صلی اللہ علیہ وسلم سٕنٛدِس مُقدس دورس اندر تہِ ٲسۍ صحابہ دعوتِ ولیمُک اہتمام کران، مگر سُہ اوس سادگی سان آسان، سُہ اوس اسراف ورٲے آسان۔ عبدالرحمن ابن عوف رضی اللہ عنہ، أمۍ سُنٛد ناو آسہِ تۄہہِ تقریباً ساروٕے بوٗزمُت، جلیل القدر صحابی، تاجر الرحمن۔ تۄہہِ چھا پتہ آسن وول کوٗت زیادٕ؟ آسن وول یوٗت زیادٕ پانے کران بیان، دپان مےٚ ٲسۍ سۄنہٕ سٕنٛدۍ ڈیر پننِس گرس اندر آسان، یِمن سۄنہٕ سٕنٛدٮ۪ن ڈیرن پتہٕ کنۍ ٲسۍ پانٛژھ نفر استاد ہٮ۪کان کھٔٹِتھ بِہِتھ، تِم ٲسۍ پنُن پان ہٮ۪کان چھُپٲوِتھ، یوٗت اوس سۄن۔ عبدالرحمن ابن عوفس ییٚلہِ خاندر کوٚرُن، دعوتِ ولیمہ دِژٕن، نبی صلی اللہ علیہ وسلمس بُلوونٕے نہٕ دعوتس پٮ۪ٹھ۔ پتہٕ کران پانے بیان، مےٚ گٔے شرم۔ مےٚ دوٚپ، مےٚ پزِ ہے رسول کریم علیہ السلامس دعوت۔ اگر ییٚتہِ پۄپھِ ونو، اسہِ کوٚر سادگی سان، تیٚلہِ مۄکلیو رشتے۔ اگر ماسہِ ونو، اسہِ کوٚر سادگی سان، تیٚلہِ مۄکلیو رشتے۔ ییٚتہِ چھِ ہمساے تہٕ پِتٕرۍ ونان، خاندر چھُ شوٗبان ونہٕ ونہٕ سۭتۍ، میت شوٗبان ودٕ ودٕ سۭتۍ۔ یہِ چھُنہٕ دیٖن کینٛہہ، یہِ چھِ اسہِ پنٕنۍ مِتھا اکھ بنٲومٕژ۔ دیٖن چھُنہٕ یہِ کینٛہہ۔ دیٖن چھُ سادگی کران سپورٹ، دیٖن چھُ اسراف ورٲے کمس خرچس کران سپورٹ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، "ان من اعظم النکاح"۔ تۄہہِ چھا پتہ برکت وول نکاح کُس؟ یُس کم خرچس پٮ۪ٹھ گژھِ، بیٚیہِ ہاو باوس اندر آسہِ نہٕ، یتھ منٛز نہٕ ہاو باو آسہِ کِہیٖنۍ، کم خرچہٕ آسہِ، اسراف آسہِ نہٕ کِہیٖنۍ۔ سانٮ۪ن نکاحن پٮ۪ٹھ چھُ صرف اسراف، ہاو باو۔ أکۍ دِژ 200 ترٛامہِ، أمِس اوس طاقت، بیٚیِس چھُنہٕ طاقت، یہِ چھُ زٔمیٖن کٕنان، کُل کوٚٹ کٕنان، جانور کٕنان، گاو کٕنان، ووٚژھ کٕنان، یہِ چھُ دَپان، بہٕ تہِ دِمہٕ 300 ترٛامہِ، بہٕ چھُسا تیٚلہِ أمۍ سٕنٛدِ کھۄتہٕ کمزور؟ اسراف، ہاو باو۔ یتھ خالد ونان، اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر بس۔ واللہ چھِ أسۍ غریٖب تَمہِ ساتہٕ، ییٚلہِ اَسہِ مسجد رۄپیہِ 1000 آسہِ دیُن۔ أسۍ چھِ غریٖب تَمہِ ساتہٕ، ییٚلہِ درس گاہس رۄپیہِ 1000 آسہِ دیُن۔ أسۍ چھِ غریٖب تَمہِ ساتہٕ، ییٚلہِ محلہٕ کِس اِمامس 30 دۄہن نٮ۪ماز پرنہٕ وِزِ 100 رۄپیہِ آسہِ دیُن۔ أسۍ چھِ غریٖب۔ مگر ییٚمہِ ساتہٕ اسراف آسہِ کرُن، گرٕ ؤچھی ٲسۍتن، مٲنٛزِ راتھ ٲسۍتن، گٮ۪وُن ٲسۍتن، أسۍ چھِ لچھِ بوٚد رۄپیہِ وٕڑاوان۔ اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر بس۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مسلمان۔ اسہِ مسلمانن ہٕنٛز حالت کیٛاہ؟ خالد عقیٖد و اعمال دۄشوے گٔمٕتۍ چھِ پامال۔ عقیٖدی بگاڑ، اخلٲقی بگاڑ، عملی بگاڑ مسلمانن منٛز ساروی کھۄتہٕ زیادٕ، بدرجہ اتم مسلمانن منٛز ساروی کھۄتہٕ زیادٕ موجود۔ خالد عقیٖد و اعمال دۄشوے گٔمٕتۍ چھِ پامال۔ دیٖنُک چمن چھُ ویران، ادٕ توتہِ أسۍ مسلمان۔ پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ نکاح کٔرِو، یہِ نکاح چھُ باعث تکمیل ایمان، امہِ ذٔریعہٕ کٔرِو پنُن ایمان مکمل۔ اسہِ چھُ نکاح بس باسان سال، باقٕے چیٖز، یِم چیٖز چھِ اسہِ نکاح باسان۔ نکاح کٔرِو پنُن ایمان مکمل کرنہٕ خٲطرٕ، پننِس ایمانس تقویت بخشنہٕ خٲطرٕ، پننِس ایمانس حفاظت کرنہٕ خٲطرٕ۔ نمبر 1۔ نمبر 2، مےٚ ووٚن ژورن نۄقطن منٛز سمجھاو بہٕ کتھ۔ نکاح چھُ باعث حصول تقوی۔ نکاح کٔرِو، تقوی گژھِوٕ حٲصِل۔ اوے یِم أسۍ خطبہ نکاحس منٛز ژور آیہ کریمہ پران، سورہ نساءٕچ گۄڈنِچ آیہ کریمہ، سورۃ آل عمرانٕچ 102 آیہ کریمہ، سورۃ الاحزابُک 61 تہٕ 62 آیہ کریمہ۔ یِم چھِ ژور آیہ کریمہ یِم أسۍ خطبہ نکاحس منٛز تلاوت چھِ۔ ژورؤنی آیہ کریمہن منٛز اکھ لفظ مشترک، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ، یا ایھا الناس اتقوا ربکم الذی خلقکم، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ سارنٕے آیتن منٛز اکھ لفظ مشترک، سُہ گوٚو اتقوا اللہ۔ کھوٗژِو کٔمِس؟ رب العالمینس۔ یہِ نکاح چھُ باعث حصول تقوی۔ امہِ ذٔریعہٕ چھُ أکِس انسانس رب سُنٛد خوف گژھان حٲصِل، تقوی گژھان اللہ تعالیٰ سُنٛد حٲصِل۔ حدیث سُے یُس مےٚ ابتداہس منٛز تلاوت کوٚر۔ فإنه أغض للبصر، اگر نکاح کرکھ، بد نظری نش بچایی اللہ تعالیٰ۔ رب کری چشمن حفاظت۔ وأحصن للفرج، بدکاری نش تہِ بچایی اللہ تعالیٰ، زناکاری نش تہِ بچایی اللہ تعالیٰ۔ کمہِ برکت؟ نکاح کہِ برکت۔ گوٚو نکاحس چھِ زٕ اہم خوٗبیہِ۔ یہِ چھُ بدنظری نِش تہِ بچاوان، یہِ چھُ بدکٲری نِش تہِ بچاوان۔ انسان چھُ متقی بنان، انسان چھُ پرہیزگار بنان۔ اللہ تعالیٰ ہن تھٲے انسانس منٛز خواہش ودیت۔ اسہِ برونٛہہ کنہِ چھُ ڈاکٹر صٲب، أمِس آسہِ پتہ، ڈِزایٲرٕز چھِ أکِس انسانس منٛز۔ یِم چھِ اللہ تعالیٰ ہن ودیت تھٲومژٕ پرٛٮ۪تھ أکِس انسانس منٛز۔ ییٚتہِ چھِ بدقسمتی، اگر کانٛہہ کوٗر گٔے لۄکچہِ عمرِ منٛز موٚنٛڈ، یہِ قوم چھُ دپان، یہِ چھپہِ بچن پٮ۪ٹھ۔ منٛزٕ چھُ اَسہِ تعجب گژھان، یہِ کیٛاہ ونان؟ یہِ چھپہِ بچن پٮ۪ٹھ، کیٛاہ چھپہِ؟ خواہش ہیٚکہِ نہٕ چھٔپِتھ۔ نہ، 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 خواہش ہیٚکہِ نہٕ کانٛہہ چھٔپِتھ۔ توے چھِ ییٚتہِ کرائم ریٹ بڑان، توے چھِ ییٚتہِ بدکٲری ہُنٛد شرح بڑان۔ وجہ، اَسہِ گٔے کوٗر لۄکچہِ عمرِ منٛز، رۄب بچٲیِن، کانٛہہ موٚنٛڈ محلس منٛز، اَسہِ دیُت نہٕ تٔمِس دوٚیِم نکاح کرنَے۔ اَسہِ زون دوٚیِم نکاح کرُن عیب۔ اَسہِ گُزرے کٲنٛسہِ خاندارِنۍ لۄکچہِ عمرِ منٛز، تٔمِس دیُت نہٕ اَسہِ زٕہٕنۍ یہِ مشورٕ کہِ ژٕ کر فوری طور بایا نکاح۔ نتیٖجہٕ درٛاو، بدکٲری ہُنٛد اَڈٕ گٔے یَلہٕ، بدکٲری ہٕنٛدۍ دروازٕ کھُلے اَمہِ ذٔریعہٕ۔ اگر أسۍ یژھان چھِ گۄناہ گٲری تہٕ بدکٲری ہُنٛد دروازٕ گژھِ بنٛد گژھُن، ییٚمِس خاندار گُزریو، أمِس یہِ کٔرِہُن تیار دوٚیمہِ نکاح خٲطرٕ۔ ییٚمِس خاندارِنۍ گُزرے، یہِ کٔرِہُن تیار دوٚیمہِ نکاح خٲطرٕ۔ نکاح چھُ تقویٰ أکِس انسانس متقی بناوان، یہِ چھُ تقویٰ أکِس انسانس عطا کران، یہِ چھُ اللہ تعالیٰ سُنٛد خوف عطا کران۔ گوٚو نکاح کٔرِو امہِ موٗجوٗب نہٕ اَسہِ چھُ سال کھیوٚن، امہِ موٗجوٗب أسۍ بنو متقی، أسۍ بنو رۄبس کھوژن وٲلۍ، أسۍ بنو پرہیزگار۔ گٔے زٕ چیٖز۔ نمبر 3، نکاح کٔرِو، نکاح چھُ باعث مسرت، باعث سکوٗن۔ امہِ نکاح ذٔریعہٕ چھُ انسانس زندگی ہُنٛد سکوٗن حٲصِل گژھان۔ حقیٖقی سکوٗن چھُ نکاحس منٛز۔ حقیٖقی اطمینانِ قلب یتھ أسۍ ونو، یہِ چھُ نکاحس اندر۔ اگر تُہۍ یژھان چھِو دِلُک سکوٗن، دٮ۪ماغُک سکوٗن، نکاح کٔرِو۔ یہِ فرموو دیٖنن، یہِ فرموو شریعت۔ محمد عربی صلی اللہ علیہ وسلم سٕنٛز سیرت اَسہِ برونٛہہ کنہِ، بخاری مسلم برونٛہہ کنہِ۔ تُہۍ تُلِو بخاری تہٕ مسلم، امہِ پتہٕ پٔرِو کتاب النکاح پٔرِو۔ نبی صلی اللہ علیہ وسلم سٕنٛز ازدواجی زندگی وٕچھِو، سکوٗن بری ٲس سۄ سٲرٕے زندگی۔ حضرت عائشہ رضی اللہ عنہا فرماوان، دپان نبی علیہ الصلوۃ والسلام ٲسۍ گرٕ یِوان، پتہٕ ٲسۍ مےٚ دپان، "تھاو سا جاڑوٗ پتھر۔" پتہٕ ٲسۍ یِم پانے حُجرس ڈُبِتھ دِوان۔ سبحان اللہ۔ اگر نہٕ نکاحس منٛز سکوٗن چھُ، یہِ کیٛاہ چھُ؟ اُمتٕچ موج کران بیان، مےٚ اوس پانے حُجرس ڈُبِتھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مولانا مبارکین تہِ ووٚن پتہٕ، حُجرس ڈُونس، نالان شیرنس، گرٕ کامہِ کرنس، قربان لگہاس۔ الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ اُمتٕچ موج فرماوان، مےٚ اوس ڈُوِتھ دِوان حُجرس، حتیٰ کہِ بہٕ ٲسٕس آسان بانہٕ مانجان، پتہٕ اوسُم پانے بانہٕ دِوان مٲنجِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ برادر سٕنٛدِ طرفہٕ، ناکحہ سٕنٛدِ طرفہٕ، مہراز سٕنٛدِ طرفہٕ مہمانانِ گرامی، تِہنٛدۍ والد محترم ڈاکٹر صٲب ییٚتٮ۪ن، تِم واتناوَن پننِس ڈاکٹر صٲبس تام یہِ میسیج۔ یہِ چھِ ازدواجی زندگی، یہِ چھُ عائلی نظام یُس اسلامن اَسہِ دیُت۔ مغرب بگڑیو پانہٕ، تِم چھِ آز ودان، دپان سٲنۍ عائلی زندگی، سٲنۍ فیملی زندگی گٔے تباہ تہٕ برباد۔ نہ چھُ مٲلِس ماجہِ عزت، نہ چھُ گرٕ واجنہِ عزت، نہ چھُ بچن کانٛہہ احترام۔ تتہِ چھُ انسان زندٕ لاش بنیومُت۔ انسان چھُ زندٕ لاش۔ مگر اسلامن یُس اَسہِ نظام دیُت، یُس عائلی قوانین دِتۍ اسلامن، یِم فیملی لاز دِتۍ اسلامن، تتھ تحت چھُ مرد چھُ مکلف۔ یہِ آسہِ گرٕ واجنہِ کامہِ منٛز تہِ سادٕ، یہِ آسہِ گرٕ واجنہِ خۄش تہِ تھاوان۔ محمد عربی صلی اللہ علیہ وسلم، مےٚ دوٚپ تھوڑا بہت ژیر تہٕ مےٚ موٗجوٗب۔ محمد عربی صلی اللہ علیہ وسلم ٲسۍ پننِس زوجہس دِوان بانہٕ مٲنجِتھ۔ ییٚتٮ۪ن چھِ أسۍ تقریباً آسو سٲری أسۍ عیال وٲلۍ۔ أسۍ کوٗتاہ گرٕ واجنٮ۪ن بانہٕ دِوان مٲنجِتھ؟ یہِ زٔنۍ چھِ حجر لڑکانہِ نِش اللہ تعالیٰ ہن پٲدٕ کٔرمٕژ۔ أمِس چھِ فطرتس منٛز حجر۔ رسول کریٖمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، أمِس ٲسۍزیو حجرسٕے فٲیدٕ، خۄش ٲسۍزیون تھاوان یہِ پنٕنۍ زٔنۍ۔ ییٚتہِ اگر معموٗلی زَنہِ ووٚن کینٛہہ، مرد دوٚپ، یعنی برابر دی أمِس سۭتۍ۔ کالہٕ پگاہ چھِ مرد کران فون، مےٚ حظ دِتۍ أکسٕے مجلِس منٛز زَنہِ ترٛےٚ طلاق، وۄنۍ کیٛاہ حظ بَنہِ؟ کیٛازِ سا نہ؟ دَپان، ہے، مےٚ نہ حظ برابر دی أمِس۔ فاروق اعظم رضی اللہ عنہ چھِ شخص اکھ عرض کوٚرُن، مےٚ حظ چھِ شکایت۔ فرموس، کٔمِس متعلق؟ دوٚپُن، زَنہِ متعلق، پننہِ گرٕ واجنہِ متعلق۔ اَتہِ ٲس ڈیلیگیشن أنٛدرٕ کَنہِ، یِمن فرمووُکھ، نیٖرِو تُہۍ۔ فرموس، وَن کیٛاہ شکایت؟ دوٚپُن، مےٚ نہ حظ تٔمِس سۭتۍ برابر دی، بہٕ دِمَس طلاق۔ فاروق اعظم رضی اللہ عنہ کوٚر دروازٕ بنٛد، پووُن پتھر، دِتنس چوب۔ حدٕ کھۄتہٕ زیادٕ لوینس۔ فرمونس، شخصا، سٲری رِشتہٕ چھِنہٕ برابردی پٮ۪ٹھ پکان۔ امہِ پتہٕ سمجھووُن مثالہِ سۭتۍ۔ فرمٲیِس، ژٕ زن دپکھ پگاہ مےٚ چھنہٕ وقتہٕ کِس امیر المومنینس سۭتۍ برابردی، تیٚلہِ چھا امیر المومنین تہِ بدلاوُن پگاہ؟ پتہٕ فرمووُس، شخصا، سٲری رِشتہٕ چھِنہٕ برابردی پٮ۪ٹھ پکان کینٛہہ، رِشتہٕ چھِ پٮ۪وان پکناوٕنۍ۔ أمِس گرٕ واجنہِ منٛز ہیٚکہِ کینٛہہ سم پلس سم ماینس ٲسِتھ۔ یہِ چھُ اَسہِ منٛز سم پلس سم ماینس پرٛٮ۪تھ أکِس مردس منٛز۔ ییٚتہِ چھُنہٕ مُکمل، ییٚتہِ چھُنہٕ کٕہٕنۍ مُکمل۔ لہذا کٔرِتھ چھُ لایفہِ منٛز ہیٚچھُن کمپرومایز کرُن۔ لایف چھِ یژھ ہیٚچھِنۍ بیلنس کِتھ پٲٹھۍ تَکہِ مردس کرٕنۍ۔ معموٗلی گوٚو زَنہِ نوٗن علاوٕ تہٕ اَتھ پٮ۪ٹھ چھُ مرد تُلان ہنگامہٕ۔ معموٗلی گوٚو کورِ کینٛہہ ہیوٚر بۄن بَتَس تہٕ مرد چھُ تُلان ہنگامہٕ۔ یِہوٚے چھُ وجہ بنان۔ پتہ چھَنہٕ اَتھ واقعس منٛز کۭژاہ حقیٖقت چھِ، اللہ تعالیٰ چھُ بہتر زانان۔ دَپان کٔشیٖرِ منٛز سوٗزُکھ مہرازَس کانٛگٕر، اَتھ ٲس نہٕ ژالَن لٲگتھٕے، تٔمۍ دوٚپ گرٕ واجنہِ، اَتھ پٮ۪ٹھ تہِ چھُے کھُلا، چانیو گرِکیو کوٚر نہٕ مےٚ عزت کِہیٖنۍ، ژالَن چھَنہٕ کانٛگرِ کِہیٖنۍ۔ یہِ تہِ چھُ بوزنس منٛز آمُت۔ یِم تہِ چھِ حالات سانہِ کٔشیٖرِ۔ کورٮ۪ن کٔرِو عزت تہٕ احترام۔ ڈاکٹر صٲب، ژےٚ نِیَتھ یہِ کوٗر زٲنِتھ، تٔمِس کٔرۍزٮ۪ن کورِ ہٕنٛز قدر۔ کورِ ہٕنٛدۍ پٲٹھۍ کٔرۍزٮ۪ن ٹرٛیٖٹ۔ مُمکِن چھُ تَتیُک ماحول سمجھنس منٛز، سُہ ایڈاپٹ کرنس منٛز لگہِ أمِس وقت۔ اکھ رٮ۪تھ، زٕ رٮ۪تھ۔ کوٹھسُک ماحول چھُ الگ، پُلوامیُک ماحول چھُ الگ، حتیٰ کہِ سٲنۍ ڈایلیکٹ تہِ چھِ الگ۔ تکلم چھُ سون الگ۔ بہٕ چھُس اسلام آبادُک، میون ڈایلیکٹ چھُ الگ۔ بہٕ چھُس شہر وسان، تِمن چھُ کتھ کرنُک طریٖقہٕ حتیٰ کہِ الگ۔ زبان چھِ کٲشِر کُنی اَسہِ، مگر فرق چھِ۔ تِہُنٛد ڈایلیکٹ چھُ الگ، سون ڈایلیکٹ چھُ۔ أسۍ چھِ بارہمولہ گژھان، تِہُنٛد ڈایلیکٹ چھُ الگ، تِہُنٛد کلام کرنُک طریٖقہٕ چھُ الگ۔ الگ۔ ییٚلہِ ڈایلیکٹ آسہِ، زبان کُنی، ڈایلیکٹ چھُ الگ۔ ادٕ چھنہٕ کتھے، ماحول کیازِ آسہِ نہٕ الگ؟ أکِس گرس منٛز اکھ ماحول، بیٚیِس گرس منٛز بیٛاکھ ماحول۔ یہِ ماحول ایڈاپٹ کرنس منٛز چھُ بچی وقت لگان۔ اکثر چھُ مرد امہِ ساتہٕ پھسلان۔ اتھ منٛز چھُ بڑٕ محتاط روزُن۔ أمِس گرٕ واجنہِ چھُ، أمِس چھُ شفقتُک اتھٕ تھاوُن پٮ۪ٹھ، یِتھ پٲٹھۍ محمد عربی اوس تھاوان صلی اللہ علیہ وسلم۔ عائشہ، سیرت کیٛاہ چھِ ونان، أسۍ کۭتیاہ بگڑے أسۍ مسلمان۔ عائشہ، ول سا دور کرو۔ سبحان اللہ۔ رسول برحق صلی اللہ علیہ وسلمس پٮ۪ٹھ ٲسِن سٲنۍ زندگی قربان۔ عائشہ، دور کرو۔ عقل ہیٚکیٛاہ تصور کٔرِتھ پیغمبر کریم، معراجُک سردار، انبیاہن ہُنٛد سردار، اولین و آخرینن ہُنٛد سردار؟ یہِ چھا سہل؟ ییٚمِس رۄبن ووٚن، "انا اعطیناک الکوثر"، شافع محشر، ساقی کوثر، محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ گرٕ واجنہِ ونان، "تل سا دور لگاو، وٕچھو برونٛہہ کُس گژھِ۔" سبحان اللہ۔ زُو ٲسۍ نے فدا اے محمد صلی اللہ علیہ وسلم سۭتۍ۔ دور لگاو۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، امہِ دۄہ ٲسٕس بہٕ ہلکہٕ۔ بہٕ ٲسٕس ہلکہٕ۔ بہٕ گٔیَس دورِ منٛز برونٛہہ۔ بہٕ چھَس اسان، بہٕ گٔیَس خۄش۔ فرموو، عائشہ، اسان کیٛازِ؟ مےٚ کوٚر عرض، بہٕ حض گٔیَس دورِ منٛز برونٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ نہ حض گٔیوٕ نہٕ مُقابلس منٛز مےٚ نِش زیٖنِتھ۔ وۄنۍ گُزریو کٲفی وقت۔ عائشہ رضی اللہ عنہا فرمان، مےٚ گوٚو جسم وۄنۍ باری۔ مُبارک جسم میون گوٚو باری، یہِ گوٚبیو۔ اَکہِ دۄہ چھِ أسۍ سفرس پٮ۪ٹھ پکان، صحابہ چھِ سۭتۍ، صحابن فرمووُکھ، نیٖرِو سا برونٛہہ کُن۔ صحابہ پٔکۍ سٲری برونٛہہ۔ بہٕ رُکووہس۔ مےٚ کوٚر عرض، أسۍ کیٛازِ رُکے؟ فرمٲیم، عائشہ، دور ہسا کرو۔ سبحان اللہ۔ مےٚ کوٚر عرض، صحابہ چھِ سۭتۍ، یہِ نہ حض روزِ نہٕ ٹھیٖک۔ فرمٲے، تِم گٔے برونٛہہ، أسۍ کرو دور۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، یۄس گرٕ واجِنۍ نبض شناس، أمۍ کوٚر عرض، ٹھیٖک حض چھُ، کرو حض دور۔ دپان، ییٚلہِ دور لٲجِکھ کرٕنۍ، عائشہ رضی اللہ عنہا فرمان، از گوٚو دورِ منٛز برونٛہہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ برونٛہہ گٔے، امہِ پتہٕ اوسُکھ واریاہ زیادٕ، تبسم کوٚرُکھ، لبہِ مبارک ہِلٲیِکھ۔ مےٚ کوٚر عرض، تُہۍ کیٛازِ اسان؟ فرمٲے، امہِ برونٛہہ زیٖنِتھ دور، از ووج مےٚ نکھٕ، از زیٖنی رسول کریٖمو دور۔ یہِ چھِ عٲلمی زندگی سٲنۍ، یہِ چھِ فیملی زندگی سٲنۍ، مگر اسہِ آیہِ نہٕ یہِ سمجھی زانٛہہ۔ عائشہ فرماوان، بہٕ ٲسٕس آسان منٛزٕ آرامس، نبی علیہ السلام ٲسۍ اورٕ یِوان، پتہٕ ٲسۍ مےٚ رٔنِتھ تہِ دِوان پانے۔ پتہٕ ییٚلہِ رنان ٲسۍ، غذا ٲسۍ تیار کران، مےٚ ٲسۍ دَپان، عائشہ، گژھ سا بیدار، یا عائش، محبتن، عائش، یا عائش، قم، کھڑا گژھ۔ بہٕ ٲسٕس گژھان کھڑا، کیٛاہ حض؟ غذا تھووُے شامُک تیار کٔرِتھ رسول اکرم صلی اللہ علیہ وسلم۔ اگر ییٚتہِ مرد یی گرٕ شامن تہٕ زٔنۍ ونٮ۪س، مےٚ اوس آرام میانہِ سردارٕ، از کیٛاہ سا چھُ بتہٕ رننَے، ییٚتہِ روزِ نہٕ حالات ٹھیٖک، ییٚتہِ وٕچھِ محلہٕ تماشہٕ۔ کیٛازِ اَسہِ چھُنہٕ دیٖن سمجھمُت اصل، اَسہِ چھُنہٕ دیٖنٕے فِکرِ توٚرمُت۔ اَسہِ چھُنہٕ دیٖنٕے سمجھ آمُت۔ اَسہِ چھُنہٕ فیملی نظامٕے اسلامُک سمجھ آمُت۔ عائشہ رضی اللہ عنہا فرماوان، نبی علیہ السلام ٲسۍ مےٚ منٛزٕ ونان، "تَلہٕ سا یتھ چنہٕ بانس کتٮ۪ن لٲگِتھ ژےٚ پنٕنۍ مبارک لب؟" بہٕ اوسُس کران عرض، "تُہۍ کیٛاہ کٔرِو؟" رسول کریم صلی اللہ علیہ وسلم ٲسۍ مےٚ فرمان، "ژٕ ہاو۔" بہٕ اوسُس ہاوان نشان، ییٚتٮ۪ن حظ لٲگۍ مےٚ مبارک لب اتھ چنہٕ بانس۔ أتھی اوس پنٕنۍ لبہِ مبارک لاگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ بانہٕ ٲسۍ تریش چٮ۪وان۔ بہٕ اوسُس ماز پیٖس منٛزٕ تُلان، پتہٕ اوسُس تتھ پنٕنۍ مبارک دند لاگان۔ نبی علیہ السلام ٲسۍ مےٚ فرمان، "وَن سا کتٮ۪ن لٲگِتھ مبارک دند؟" أتھی اوس پنٕنۍ دندانہِ مبارک لاگان محمد رسول اللہ۔ نکاح چھُ باعث سکوٗن، امہِ سۭتۍ چھُ زندگی ہُنٛد سکوٗن حٲصِل۔ یہِ گٔے سکوٗنٕچ اکھ مثال۔ سکوٗنٕچ بیٛاکھ مثال، مرد چھُ تھوٚکمُت سکوٗلس پٮ۪ٹھ، دفترس پٮ۪ٹھ، دُکانس پٮ۪ٹھ، باغس پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ، یہِ چھُ تھٔکِتھ آمُت دۄہس۔ کلنِکس پٮ۪ٹھ ڈاکٹر صٲب تھٔکِتھ آمُت دۄہس۔ شامن ووت یہِ پنُن گرٕ۔ ییٚلہِ پنُن گرٕ ووت، أمِس چھُ یہِ بچہٕ دوران دوران یِوان کھسان کھۄنہِ منٛز۔ أمِس چھےٚ یہِ دُہٕچ تھکاوٹ باسان؟ یہِ چھُ سکوٗن، یہِ نکاح۔ مگر اَسہِ چھُ باسان ساروی کھۄتہٕ بوٚڑ ٹینشن چھُ دُنیاہَس منٛز کیٛاہ؟ سُہ گوٚو نکاح۔ ہے، اَسہِ چھُ نکاح سمجھمُت۔ نکاح کٔرِو، أمِس چھُ ترغیب دِوان اسلام۔ نمبر 1، یہِ چھُ باعث تکمیل ایمان۔ نمبر 2، باعث حصول تقوی۔ نمبر 3، باعث سکوٗن۔ نمبر 4 تہٕ ٲخری کتھ، یہِ چھُ رزقس منٛز برکتُک باعث۔ أسۍ چھِنہٕ ییٚتہِ نکاح کران امہِ موٗجوٗب دپان لڑکس لوٚگ نہٕ وُنہِ جاب کِہیٖنۍ۔ کورِ دپان، "ژےٚ کیٛازِ کوٚرُتھ نہٕ نکاح؟" دپان، "مےٚ ما آو مُلٲزِم رشتہٕ ہٮ۪تھٕے وُنہِ کانٛہہ، بہٕ چھَس پرٛاران۔" نکاح کر، لڑکس آو وننہٕ، اگر چندٕ چھُے ژھوٚٹ، اتھٕ چھُے ژھٔٹۍ، نکاح کر، رزقس منٛز کری وسعت ذات ذوالجلال حضرت اللہ جل شانہ۔ شیخ عبدالقادر جیلانی رحمہ اللہ، پیرانِ پیر رحمت اللہ علیہ۔ تۄہہِ چھا پتہ کۭتیاہ اولاد ٲسۍ؟ کۭتیاہ آسن تُہنٛدِ حساب؟ 51 نہٕ کینٛہہ، بلکہِ 50 ٲسۍ۔ 50 کِنہٕ 52 بچہٕ ٲسۍ شیخ عبدالقادر، رزق دِنہٕ وول ذات ذوالجلال حضرت اللہ۔ وما من دابة في الأرض إلا على الله رزقها۔ چندٕ چھُے ژھوٚٹ، نکاح کر، رزقس منٛز کری وسعت ذات ذوالجلال حضرت اللہ۔ نکاح کٔرِو رزقہٕ کہِ برکت باپتھ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ چونکہ نمازِ ہُنٛد وقت تہِ ووت، مجلس تہِ کٔر مختصر۔ اللہ تعالیٰ تھٲیِن سارنٕے محترمن سلامت۔ یِم اورٕ غالباً چھِ اتھ منٛز ڈاکٹر صٲب چھِ، مےٚ بوٗز پروفیسر تہِ گوٚو مےٚ شاید ناو کنن، پروفیسر صٲب تہِ چھِ برادر محترم ڈاکٹر صٲبس۔ اللہ تعالیٰ پوشنٲیِن یِہُنٛد سایہِ، یِمن تھٲیِن خۄش تہٕ خۄشحال اللہ تعالیٰ۔ روٗد سوال، یُس بحث و تمہیٖز گوٚو نا ابتداہس منٛز، یہِ چھُ ییٚمہِ مجلس ہُنٛد حصہٕ، اتھ منٛز چھُنہٕ ہتک تھاوُن۔ آ، یہِ چھُ ییٚمہِ مجلس ہُنٛد حصہٕ، یہِ گوٚو اصل، یہِ گوٚو خٲر انشاءاللہ۔ اتھ منٛز چھُ زیادٕ رٕژر انشاءاللہ۔ ٲخٕر کار گژھِ یاد تھاوُن، دیٖن چھُ زینان پرٛٮ۪تھ ساتہٕ۔ قرآن و سنت چھُ غٲلب یِوان پرٛٮ۪تھ ساتہٕ۔ ڈاکٹر صٲبن کوٚر سرنڈر پتہٕ، ہے؟ ڈاکٹر صٲبن دوٚپ، تی کرو، یہِ قرآن و سنت آسہِ۔ اور اَسہِ چھُ سارنٕے اتھ برونٛہہ کنہِ سرنڈر کرُن۔ یہِ کون آسہِ نہٕ مبشر صٲب کیٛاہ، یہِ کون آسہِ نہٕ دُنیہُک خبر کُس کعبُک امام۔ قرآن و سنتس برونٛہہ کنہِ چھُ سرنڈر پٮ۪وان، اَسہِ چھُ سارنٕے پٮ۪وان کرُن۔ قرآن و سنتن زیوٗن، یعنی سٲنۍ دیٖنن زیوٗن، اَسہِ زیوٗن ساروٕے انشاءاللہ۔ رۄب کٔرنو رٲچھ تہٕ رفاقت سارنٕے۔ اللہ تعالیٰ تھٲیِن یہِ مجلس سٲنِس حقس منٛز قبوٗل۔ اللہ تعالیٰ کٔرنو پنٕنۍ حفاظت تۄہہِ سارنٕے۔ المختصر، 24 ذی الحجہ 1445 ہجری، 1 جولائی 2024، ژٔنٛدٕروارِ ہُنٛد دۄہ، مسجد شریف کرالہٕ پورہ کاٹسو پہلگام، یہِ چھِ حنفیہ مسجد شریف کاٹسو سرس اندر سپٕز یہِ مجلس نکاح منعقد، یۄس زن وکالتن ٲس۔ سون ناکحہ اوس ڈاکٹر عبدالرؤف کمہار ولد ڈاکٹر محمد اسماعیل کمہار، یِم چھِ ٹٮ۪نٛگہٕ پونا پُلوٲمِس اندر روزان۔ والد صٲب تہِ چھُ ڈاکٹر اور بچہِ تہِ چھُ ڈاکٹر۔ اللہ تعالیٰ کٔرنکھ حفاظت، بیٚیہِ دِنکھ اللہ تعالیٰ توفیق تاکہِ یِم کرن سٔرو سٲرسٕے ہیوٗمینِٹی۔ اللہ تعالیٰ کٔرنکھ پنٕنۍ رٲچھ رفاقت۔ یہِ چھِ رٕژ تربیت اور تربیتُک فقدان۔ اللہ تعالیٰ کٔرنکھ حفاظت۔ اور سٲنِس ناکحس چھُ وکیل محترم محمد عبداللہ کمہار ولد محمد سلطان کمہار، یِم چھِ اونٛتۍ پور پُلوٲمِس اندر روزان۔ شاید واتن رشتہٕ کِنہٕ یِم مام، یہِ چھُس بہٕ انداز لگاوان۔ یِم کیٛاہ واتن عبداللہ صٲب؟ پفوٗ حظ؟ محمد عبداللہ کمہار۔ پفوٗ، یِم واتن رشتہٕ کِنۍ سٲنِس ناکحس پفوٗ۔ اور سٲنِس ولی محترمس چھِ شاہد اول منظور احمد کمہار ولد نور محمد کمہار، یِم چھِ شٲدی مرگ پُلوٲمِس اندر روزان۔ شاہد ثانی چھِ عبدالغنی کمہار ولد عبدالغفور کمہار، یِم چھِ لاجورہ پُلوٲمِس اندر روزان۔ یِہُنٛد اَسہِ ناو ہیوٚت، یِم چھا سٲری موٗجوٗد ییٚتی؟ الحمدللہ۔ سٲنۍ منکوحہ یۄس زن چھِ عرفِ عامس منٛز ییٚمِس أسۍ مہریٖن ونان، آصفہ بشیر، دۄختر بشیر احمد کمہار، یِم چھِ کاٹسو سرس اندر روزان۔ سانہِ منکوحہ سٕنٛدِ طرفہٕ یِم ولی محترم، تِہنٛدۍ والد محترم بشیر احمد کمہار ولد غلام حسن کمہار، یِم چھِ کاٹسو سرس اندر روزان۔ روزان۔ سٲنِس ولی محترم سُنٛد شاہد، شاہد اول محمد یوسف کمہار ولد عبدالرزاق کمہار، یِم برارِ آنگن شانگسس اندر روزان، اور شاہد ثانی چھِ ارشد حسین کمہار ولد عبدالاحد کمہار، یِم چھِ ریڈوٕنۍ کۄلگٲمِس اندر روزان۔ یِہُنٛد اَسہِ ناو ہیوٚت، بنفس نفیس چھا سٲری موجود؟ الحمدللہ۔ أسۍ کرو گۄڈٕ گُزٲرِش، یِم اَسہِ ولی محترم چھِ منکوحہ سٕنٛدِ طرفہٕ بشیر احمد کمہار ولد غلام حسن کمہار، یِم گژھن کھڑا۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان رۄبہٕ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ۔ آصفہ بشیر، ڈاکٹر بشیر احمد کمہار، یِم کاٹسو سرس اندر روزان، یِہُنٛد نفس زوجیت آو تُہنٛدِ ولایت سۭتۍ بخشنہٕ ڈاکٹر عبدالرؤف کمہار ولد ڈاکٹر محمد اسماعیل کمہار، یِم ٹنٛگہٕ پوٗنا پُلوٲمِس اندر روزان، بعوض مہر 7 لچھ، 1 لچھ رۄپیہِ نقدی، 6 لچھ بصورت زیورات۔ یہِ سورُے یِمو وصوٗل موقعس پٮ۪ٹھٕے کوٚر۔ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ الحمدللہ۔ محمد یوسف کمہار، ارشد حسین کمہار، دۄنوَے گژھن کھڑا، یِم زٕ گواہ چھِ۔ تُہۍ چھِو پننِس ولی منکوحس پٮ۪ٹھ گواہ؟ تُہۍ چھِو پننِس ولی منکوحس پٮ۪ٹھ گواہ؟ تُہۍ چھِو پننِس ولی منکوحس پٮ۪ٹھ گواہ؟ الحمدللہ، بِہِو پتھر۔ یِم اَسہِ وکیٖلِ ناکحہ چھِ، محترم محمد عبداللہ کمہار ولد محمد سلطان کمہار، یِم اوٗنٛتۍ پورس اندر روزان، یِم گژھن کھڑا۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، آصفہ بشیر، ڈاکٹر بشیر احمد کمہار، یِم کاٹسو سرس اندر روزان، یِہُنٛد نفس زوجیت آو بخشنہٕ ڈاکٹر عبدالرؤف کمہار ولد ڈاکٹر محمد اسماعیل کمہار، یِم ٹنٛگہٕ پوٗنا پُلوٲمِس اندر روزان، بعوض مہر 7 لچھ رۄپیہِ، 1 لچھ نقدی، 6 لچھ بصورت زیورات، یہِ سورُے وصوٗل کوٚر۔ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ الحمدللہ۔ منظور احمد کمہار، عبدالغنی کمہار، زٕ شاہد، تِم گژھن کھڑا۔ تُہۍ چھِو پننِس وکیٖلِ ناکحس پٮ۪ٹھ گواہ؟ تُہۍ چھِو پننِس وکیٖلِ ناکحس پٮ۪ٹھ گواہ؟ تُہۍ چھِو پننِس وکیٖلِ ناکحس پٮ۪ٹھ گواہ؟ بارک اللہ لک وبارک علیک وجمع بینکما فی خیر۔ بیٚیہِ چھِ یتھ نکاحس پٮ۪ٹھ أسۍ سٲری یِم یتھ مجلس منٛز، أسۍ چھا سٲری گواہ؟ دٔپِو انشاءاللہ۔ اللہ تعالیٰ کٔرِن خٲر تہٕ برکت یتھ اندر عطا۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے پننِس حفظ و امانس اندر۔ اللہ تعالیٰ کٔرِن اسہِ تہِ پننِس حفظ و امانس اندر جاے۔ رۄب کٔرِن سٲنِس ڈاکٹر صٲبس پنٕنۍ حفاظت۔ اللہ تعالیٰ تھٲیِن سٲنِس أمِس بٲیِس پننِس حفظ و امانس اندر۔ اللہ تعالیٰ کٔرِنس زندگی ہُنٛد سکوٗن عطا، زندگی ہُنٛد اطمینان عطا۔ میانہِ أمِس ہمشیرس کٔرِن اللہ تعالیٰ تٔتھۍ گرس اندر آباد۔ اللہ تعالیٰ کٔرِنکھ سکوٗنٕچ زندگی عطا، دیٖن و دُنیا کٔرِنکھ اللہ تعالیٰ آباد۔ باقٕے میانٮ۪ن باین سان، کوٹھسِس اندر چھِ پنٕنۍ یار دوس واریاہ، کینٛہہ بچہِ یِم پرنٲومٕتۍ یتھ بستی اندر، کینٛہہ یِمو پرنٲومٕتۍ یِم بستی ہٕنٛدۍ کینٛہہ اُستاد۔ اللہ تعالیٰ تھٲیِن سارنٕے پننِس حفظ و امانس اندر۔ رٲچھ رفاقت کٔرِنو اللہ تعالیٰ سارنٕے۔ اللہ تعالیٰ پوشنٲیِن تۄہہِ بُزرگن ہُنٛد سایہِ۔ مسجد انتظامیہُک، مسجد امام صٲبُن، خطیب صٲبُن، یِم تہِ چھِ، اللہ تعالیٰ کٔرِنکھ پنٕنۍ رٲچھ تہٕ رفاقت۔ یہِ مجلس گٔے تیٚلہِ کامیاب ییٚلہِ امام صٲبُن اجازت اوس، انتظامیہُک اجازت اوس۔ رٲچھ رفاقت کٔرِنو اللہ تعالیٰ۔ سبحانک اللہم وبحمدک، اشہد ان لا الہ الا انت، استغفرک واتوب الیک۔ یِمن ہیٚیِو دستخط کٔرِتھ سارنٕے۔ جزاکم اللہ۔